ٹاٹھیو بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، ماچھ تُلرِ۔ ماچھ تُلرِ چھِ ماچھُک آگُر۔ یِم چھِ ؤکھرٕ ؤکھرٕ پوشو تہٕ پھُلیو نِش ویوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ ؤکھرٕ ؤکھرٕ گوٚو الگ الگ۔ ماچھ چھُ یِہُنٛد غذا۔ یِمن چھُ ہُریمان ماچھ تیار پٮ۪وان کرُن۔ یِہوٚے ہُریمان ماچھ چھُ اِنسان یِمن تھپہِ نِتھ پننِس مصرفس لاگان۔ تُلرِ چھِ یِکوَٹہٕ روزان۔ یِہنٛدِس أکِس أکِس گنس چھِ تکنیٖکی زبٲنۍ منٛز کالونی ونان۔ یٲگۍ ماچھ گن چھُ کُلۍ گۄگرٮ۪ن، کنہِ کھرٛپن تہٕ بیٚین جاین روزان۔ یٲگۍ کیٛاہ گوٚو؟ یُس اورٕ یور پھیران آسہِ، أکسٕے جایہِ آسہِ نہٕ بیٚہوان کِہیٖنۍ تہِ۔ گۄڈٕ گۄڈٕ کوٚر اِنسانن یِمن ربہِ توٚمبُر، ہَچو تہٕ کانیو پیٹہِ آیتن تھٲوِتھ وَلہٕ وَلہٕ۔ یِتھ قٕسمہٕ کیو گنو منٛز ماچھ کڑنُک طریٖقہٕ اوس نہٕ ساینسی، بلکہِ تہِ یہِ دٔپۍ زِ اوس وحشیانہٕ عمل، تِکیازِ ماچھ پھر کانبس ٲسۍ ہارٕ سر ژٹنہٕ یِوان، ادٕ اوس یِمو منٛز ماچھ کڑنہٕ یِوان۔ پھر بناونس چھِ تُلرٮ۪ن سٮ۪ٹھاہ محنت لگان تہٕ اتھ دوران چھُ یِمن دۄہ دِش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن۔ تُلرِ ساینسی طریٖقس پٮ۪ٹھ رچھنُک سنٛز کوٚر گۄڈٕ لینگسٹراٹ نٲوۍ أکۍ مٲہرن۔ تٔمۍ وُچھ زِ تُلرٮ۪ن چھِ دۄن پھرن درمیان اکھ خاص جاے ترٛاوان، یتھ تٔمۍ بی سپیس ناو کوٚر۔ 1851 عیسوی منٛز کوٚر تٔمۍ لینگسٹراٹ ہایو تیار، یتھ منٛز پھر ہچوَن چوکاٹن پٮ۪ٹھ بناونہٕ چھُ یِوان۔ یِتھ کٔنۍ چھِ یِم چوکاٹ فریم نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ چھِ یِوان۔ ماچھ کڑنہٕ وِزِ چھُ فریمس باہ سۭتۍ تژر دِوان یِنہٕ۔ مومہٕ سیلہٕ، ویکس سیلز، چھُ کُملان تہٕ ماچھ چھُ سیلو منٛز نٮ۪بر نیران۔ خٲلی فریم چھُ بیٚیہِ واپس ہایوس منٛز یِوان برنہٕ۔ یِتھ کٔنۍ چھِ تُلرِ ہُریمانہٕ محنتہٕ تہٕ ماچھِ کہِ خسارٕ نِش بچان۔ وۄنۍ پرو أسۍ ماچھ گنٕکۍ بٲژ۔ أکِس ماچھ گنس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ ؤکھرٕ ؤکھرٕ تُلرٮ۪ن چھِ ؤکھرٕ ؤکھرٕ کٲم۔ وٕچھ سا، ؤکھرٕ ؤکھرٕ ووٚن مےٚ، الگ الگ تُلرٮ۪ن چھِ پنٕنۍ الگ الگ کٲم۔ ترٛیٚشوَے قٕسم چھِ اَکہِ کالنی خٲطرٕ ضروٗری۔ گۄڈٕنیُک گوٚو رٲنۍ۔ عام پٲٹھۍ چھِ أکِس گنس منٛز اکھ رٲنۍ آسان۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلٕر۔ اِہِنٛدِوَے ٹھوٗلو منٛز چھِ ترٛیٚشوَیَن قٕسمَن ہٕنٛز تُلرِ نیران۔ کَمہِ منٛز چھِ نیران؟ یُس یہِ رٲنۍ چھِ آسان، یِہوٚے چھِ ٹھوٗل ترٛاوان۔ یہِ چھِ وٲحِد مادٕ تُلٕر آسان۔ پَتہٕ چھِ ترٛیٚشوَیو قٕسمَن ہٕنٛدۍ تُلرِ اَمے منٛز نیران۔ انگریٖزیَس منٛز چھِ أمِس کویٖن وَنان تہٕ کٲشِر پٲٹھۍ رٲنۍ۔ حکوٗمت کران، بلکہِ چھِ کتھ زِ رٲنۍ چھِ کالنی ہٕنٛز موج تہِ۔ یُس یہِ رٲنۍ چھِ آسان، یہِ چھِ کالنی ہٕنٛز موج آسان۔ راے وَنُن چھُ غٲر ساینسی، تِکیازِ یہِ چھِ مادٕ آسان۔ رٲنۍ چھِ باقی تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ کارکن تُلرِ ؤرکر بی ہٕنٛدِ کھۄتہٕ بوٚڑ آسان، مگر بیٚہوال تُلٕر ڈرٛون کھۄتہٕ تہِ لۄکُٹ۔ رٲنۍ چھَنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان، یوٚدوَے أمِس ٹۄپہِ کوٚنٛڈ سٹِنٛگ تہِ آسان چھُ۔ تَس چھِنہٕ ییٖرۍ زان پولن باسکٮ۪ٹ تہِ کٲم کَروٕنۍ موم گلینڈ آسان، تِکیٛازِ تَس چھُنہٕ یِمَن تانَن ہٕنٛز ضروٗرت پٮ۪وان کینٛہہ۔ کٔمِس؟ رٲنی ہُنٛد چھِ أسۍ پَران، یہِ کویٖن۔ رٲنۍ چھِ پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛز نٮ۪بَر نیران تہٕ اَتھ چھِ وَنان نیتھر وُڈو۔ تہٕ یِم باجرٲومٕتۍ ٹھوٗل، فرٹِلایزٕڈ تہٕ نہٕ باجرٲومٕتۍ ٹھوٗل، باجرٲومٕتیو ٹھوٗلو منٛز چھِ یِم فریمَن کُن چھِ کوٗنٛجل خانَن منٛز ترٛاونہٕ یِوان، چھِ کارکُن تُلرِ نیران۔ کارکُن تُلرِ ہُنٛد تولیٖدی نِظام چھُ دٔبِتھ آسان، یُس رانہِ ہٕنٛزِ حیٲتی منٛز ٹھوٗل ترٛاونَس قٲبِل چھُنہٕ سپدِتھ ہٮ۪کان۔ رٲنۍ چھِ تِمو باجرٲوتیو ٹھوٗلو منٛز نیران، یِم فریمَن تلہٕ کِنۍ اویزان رانہِ خانَن منٛز کویٖن سیل ترٛاونہٕ آمٕژ۔ اکھ رٲنۍ ہیٚکہِ دۄہَس 1500 پٮ۪ٹھ 2000 تام ٹھوٗل ترٛٲوِتھ، یوٚدوَے أمۍ سٕنٛز وٲنٛس 3 پٮ۪ٹھ 5 ؤری ہیٚکہِ ٲسِتھ، مگر ؤری دۄیہِ وٕہٕرۍ چھِ یہِ باجرٲومٕتۍ ٹھوٗل کم تعدادَس منٛز پتہٕ ترٛاوان۔ اَوٕ مۄکھٕ چھِ یہِ رٲنۍ نَوِ رانہِ سۭتۍ بدلاونہٕ یِوان۔ نہٕ باجنو ٹھوٗلو منٛز چھِ صرف بِہہِ وال تُلر نیران۔ یِم نہٕ باجرٲمٕتۍ ٹھوٗل آسان، تِمو منٛز چھِ نیران بِہہِ وال تُلرِ۔ پَتہٕ گوٚو بیٛاکھ کارکُن یا کامہِ تُلرِ۔ یِم چھِ بے پھل تہٕ بے ماد۔ گَنچہِ سارے کامہِ چھِ یِمَے تُلرِ أنٛزراوان۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ کٕہٕنٛز؟ کارکُن یا کامہِ تُلرِ۔ أکِس گَنَس منٛز چھِ اَکھ رٲنۍ، 3 پٮ۪ٹھ 5000 کارکُن تہٕ زٕ پٮ۪ٹھ ژور بِہہِ وال یا زٕ ڈرٛوٗن آسان۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ 7 ہفتہٕ۔ أکِس ہفتَس منٛز چھِ آسان 7 دۄہ۔ گوٚو، 7 ہفتہٕ گٔے یِم 51 دۄہ۔ یِم چھِ گۄڈٕنِکٮ۪ن 3 ہفتہٕ گَنَس اَندَر تہٕ باقی 4 ہفتہٕ نٮ۪برٕ کٲم کَران۔ یُس یہِ کارکُن تُلُر چھُ آسان، یہِ چھِ سٲرٕے گَنٕچ کٲم کَران، لاروا کھیٛاوان، ہایوا صفٲیی کَران، موم بَناوان۔ یہِ چھِ سٲرٕے یِم کامہِ یِم چھِ أمۍ گَنچہِ کَران۔ کُس؟ کارکُن یا کامہِ تُلُر۔ وٲنٛسہِ حِساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ وٕچھ سا، یِم 1 پٮ۪ٹھ 3 دۄہ تام آسان، تِم چھِ خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کَران۔ 3 پٮ۪ٹھ 6 دۄہ تام چھِ زِٹھۍ لاروا پیٚتراوان۔ 6 پٮ۪ٹھ 10 دۄہ تام چھِ لۄکٕٹۍ لاروا پیٚتراوان۔ 8 پٮ۪ٹھ 12 دۄہ تام چھِ رٲنۍ کھیٛاوان چاوان۔ 11 پٮ۪ٹھ 18 دۄہ تام چھِ ہایوٗ صاف کَران۔ تہٕ 10 پٮ۪ٹھ 20 دۄہ تام چھُ موم ترٛاوُن تہٕ فر بَناوٕنۍ۔ تہٕ 18 پٮ۪ٹھ 20 دۄہ تام چھِ ہایوٕچ رٲچھ راوَٹھ کَران۔ 21 پٮ۪ٹھ مَرنَس تام یوٗر، نیٚکٹَر، آب تہٕ تُلرِ ماے ساران۔ پَتہٕ گوٚو بیٚہہِ وال یا نَر تُلُر۔ یِم چھِ تِمو ٹھوٗلو منٛز پٲدٕ گژھان، یِم نہٕ باجراونَے آسان۔ یِم چھِ رانہِ ہِنٛدِ کھۄتہٕ ژھوٚٹۍ آسان، مگر کارکُن تُلرَن ہِنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِنہٕ کانٛہہ تہِ کٲم کَران۔ یِم چھِ صرف آسان کھٮ۪ن چٮ۪نٕچ کٲم آسان۔ یِم چھِ پَتہٕ ہٮ۪کان اَمہِ گَنہٕ منٛز نٮ۪بَر تہِ شیران یِمَن کٔڑِتھ، کیٛازِ یِم چھِ بیٚہہِ وال تہٕ یَڈل ٲسِتھ تہِ چھُ یِہُنٛد اَکھ فٲیدٕ زِ یِم چھِ گَنَس منٛز گرمی پٲدٕ کَران۔ تہٕ کٕم یِم بیٚہہِ وال یا نَر تُلر چھِ آسان، یِم چھِنہٕ کٕہٕنۍ کٲم کَران، مگر اَکھ فٲیدٕ چھُ یِم دِوان، یِم چھِ گَنَس منٛز گرمی کَران پٲدٕ۔ تہٕ بَچو، یِم پٔرۍ اَسہِ یِم تُلرِ آز، تہٕ پَگاہ کَرو أسۍ اِنشاء اللہ اَمِکۍ سوال جواب۔